السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز اوس کٔشیٖرِ منٛز أکِس جایہِ خانٛدر، لیکن تتہِ کیٛاہ دیُتُکھ خانٛدرس منٛز؟ سال کھٮ۪وان کھٮ۪وان کیٛاہ پِلنووُکھ سالرٮ۪ن خانٛدرس منٛز؟ تُہۍ وٕچھزیو یہِ ویٖڈیو کلپ اینڈس تام، اور وٕنکیٚس چھِ تمام کٔشیٖر حٲرتن، ہے، یہِ کیٛاہ کوٚر یِمو؟ تُہۍ ؤنۍزیو پتہٕ کمنٹ سیکشنس منٛز، یِمو کوٚرا ٹھیٖک کِنہٕ غلط۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرزیو سبسکرائب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ آرام سان اینڈس تام۔ ویٖڈیو آسہِ خٲلی 2 منٹن، اور وٕچھزیو اینڈس تام۔ آپ خود دیکھ سکتے ہو اس ویڈیو میں کہ کیسے آج ایک شادی میں، کشمیر کے اندر ایک شادی ہو رہی تھی اور اس شادی میں جو ہے کولڈ ڈرنک کے بدلے جو صاحب مالک ہے اس نے جو ہے کشمیری ایپلز کا انیشیٹو لیا ہے، کشمیری ایپلز وہاں پہ کولڈ ڈرنک کے بدلے ڈسٹریبیوٹ کیا ہے۔ کہِ وٕنکیٚس چھو تۄہہِ پاے، سانٮ۪ن ژوٗنٛٹھٮ۪ن چھِنہٕ ڈِمانڈ خاص کِہیٖنۍ، تہٕ أمۍ نفرن کوٚر یہِ واریاہ اَصٕل کہِ أمۍ تھٲے یِم ژور ژوٗنٛٹھۍ۔ وۄنۍ ؤنۍتو تُہۍ جِناب پَنٕنۍ راے اَتھ بارَس منٛز، یِم ژوٗنٛٹھۍ ژور اگرے أمۍ تھٲے کوکہٕ بدلہٕ، کوک اوس نہٕ کینٛہہ، یِم ژوٗنٛٹھۍ ژور اوس، تُہٕنٛز راے کیٛاہ چھِ اَتھ بارَس منٛز؟ کیٛاہ أسۍ ہٮ۪کوا یہِ چیٖز کنٹِنیوٗ کٔرِتھ وٕنکیٚس؟ اَمہِ سۭتۍ میلہِ سانٮ۪ن زٔمیٖندار باین حظ مدد۔ وٕچھِو تۄہہِ یہِ ویٖڈیو کلپ، ویٖڈیو اوس نہٕ تیوٗتاہ خاص کینٛہہ، لیکن چھُ یہِ واریاہ زیادٕ خاص زٔمیٖندار باین خٲطرٕ۔ تۄہہِ آسیو پتہ زِ کٔشیٖرِ منٛز آیہِ اوترٕ پٮ۪ٹھ ژوٗنٛٹھۍ نالٮ۪ن منٛز چھکنہٕ، یِمن کٔشیٖرِ ہٕنٛدۍ کٮ۪ن ژوٗنٛٹھٮ۪ن روٗد نہٕ وۄنۍ کانٛہہ تہِ قۭمتھ نیٚبرٕ۔ اس لیے کٔرِکھ وۄنۍ کشمیٖرٕکۍ ژوٗنٛٹھۍ پرموٹ۔ یِمو لوگ کوکہٕ بدلہٕ، یِمو لوگ پیپسی بدلہٕ یِہوے دیُن پریشٲنی روٚستُے، اور امہِ سۭتۍ پکہِ اکھ غریٖب تہِ برونٛٹھ۔ تُہنٛز کیٛاہ راے چھِ اتھ مُتعلق؟ کیٛاہ یہِ چھا اصل آیڈیا کِنہٕ چھُ غلط آیڈیا؟ تہِ ؤنۍزیو وۄنۍ تُہۍ کمنٹ سیکشنس منٛز۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرِو سبسکرائب، بیٚیہِ کٔرِو تُہۍ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے دِیِو اجازت، اللہ حافظ۔